السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ ٲسِو تُہۍ وَنان؟ نِندٕر کیٛازِ چھَنہٕ یِوان؟ نِندٕر کیٛازِ چھَنہٕ، مان ژٕ، کُنہِ ساتہٕ چھُ زیادٕ گژھان اکثر یہِ نِندرِ ہُنٛد۔ ییٚلہِ أسۍ وٕچھو، سون یہِ من چھُ، چھُنہ، یَتھ کُن اگر أسۍ خیال کَرو، یہِ کیٛاہ چھُ یہِ من؟ أسۍ چھِ آسان بِہِتھ، وۄنۍ آسو أسۍ ٹی وی وٕچھان۔ وٕچھان چھِ أسۍ، پھِران چھِ چَنلہ، پھِران چھِ چَنل چَلان، پھِران چھِ چَنل چَلان، وٕچھان چھِ۔ گٔے أتھۍ کُن ٹی وی یَس کُن۔ درٛاے وۄنۍ اَتہِ پٮ۪ٹھ، وۄنۍ چھِ وٲتۍ پنٛنِس بِسترَس پٮ۪ٹھ، وۄنۍ چھُ شۄنٛگُن۔ اَتہِ چھِ تُلان بیٚیہِ موبایل اَتھَس کٮ۪تھ۔ دیُت ڈۄکھا پَتھ کُن، لوگ وٕچھُن بیٚیہِ۔ اَتہِ چھُ یہِ بیٚیہِ تہِ نیران، بیٚیہِ تہِ نیران، پَکان، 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 یہِ چھُ روزان أتھۍ۔ وۄنۍ ییٚلہِ أمۍ یوٗتاہ بوٚر اَتھ دٮ۪ماغَس منٛز، تہٕ پَتہٕ شوٚنٛگ یہِ۔ یہِ چھُنہٕ من شۄنٛگنٕے۔ یہِ ما شۄنٛگہِ؟ یہِ چھُنہٕ أتھۍ لگان دَل دِنَس۔ یہِ چھُ یی، یہِ چھُ پانَے یی، أمۍ بوٚر اَتھ اور، بوٚرُن یی۔ یی چھُ یہِ پَتہٕ أمِس اَتہِ دٔلیٖل گژھان، نہ چھُنہٕ أمِس نِندٕر، نہ چھُ أمِس آرام یِوان۔ یہِ چھُ لَرِ پھِرِنۍ آسان پَتہٕ دِوان۔ مقصد چھُ اَمیُک یِہوٚے۔ اگر اِنسانَس شۄنٛگُن چھُ، یہِ گژھِ اوٚڑ گنٹہٕ برونٛٹھ شانت گژھُن۔ یہِ چھُنہ اکثر من شانت۔ یہِ گژھِ اوٚڑ گنٹہٕ برونٛٹھ مان ژٕ شانت گژھُن، خٲلی کَرُن یہِ۔ پَتہٕ گژھِ اُکُن ترٛٲوٕن نِندٕر۔ پَتہٕ کَرِ یہِ آرام۔ نَتہٕ چھُ اکثر گژھان، دَپان چھُ یہِ صُبحن، چھُ دَپان کٲنٛسہِ، "وۄتھ سا توٚت، ژیر گوٚو۔" یہِ چھُ دَپان، "5 مِنٹ کَرٕ بہٕ بیٚیہِ۔" چھُنہ وَنان؟ صحیح۔ 5 مِنٹو سۭتۍ کیٛاہ گژھِ أمِس؟ ییٚلہِ أمِس 6 گنٹہٕ نِندٕر کٔرۍ، اگر یہِ شوٚنٛگمُت چھُ، أمۍ چھِ 6 گنٹہٕ کٔرمٕتۍ۔ 6 گنٹو سۭتۍ چھُنہٕ أمِس تسلی، 5 مِنٹو سۭتۍ کیٛاہ گژھِ أمِس؟ چھَنہ کَتھ؟ صحیح۔ یِمو سۭتۍ کیٛاہ گژھِ؟ مگر وجہ چھُ ہُہے، أمۍ چھُ کالہٕ بوٚرمُت اَتھ منٛز یہِ، یِہوے چھُ أمِس۔ وۄنۍ چھُ دۄہلہِ کُنہِ جایہِ بیٚہان تہٕ کھٔژ أمِس نِندٕر۔ کُنہِ تہِ جایہِ بِہِتھ پَتھر، گاڑِ منٛز بِہِتھ، دُکانَس پٮ۪ٹھ تہِ بِہِتھ آیہِ کھٔژ نِندٕر۔ مگر وجہ چھُ یی، أمۍ چھُنہٕ کالہٕ فُل کوٚرمُت، یہِ نہٕ أمۍ خٲلی چھُنہٕ أمۍ کوٚرمُت یہِ من کینٛہہ۔ نہ، أمۍ چھُ اَتھ بوٚرمُت بیٚہان، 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 بیٚہان من۔ پَتہٕ چھُ أتھۍ سۭتۍ تہِ لَگان راتَس۔ وٕچھِتھ تہِ ہیٚکہِ پَتہٕ بیٚیہِ اَدلہِ بدل۔ اس لیے کوتاہ بہتر چھُ کالہٕ اوٚڑ گنٹہٕ گۄڈٕ دیُن، خٲلی کَرُن گۄڈٕ، سونٛچ مۄکلاوٕنۍ تہٕ پَتہٕ شۄنٛگُن۔ بیٚیہِ یی أمِس آرام۔ دوٚیِم چھُ اِنسان جہالت کَران۔ چھُنہ جہالت کَران؟ جہالت ییٚلہِ أمۍ کٔر، یہِ چھُ جہالتہٕ سۭتۍ کَرناوان کٲم لُکَن۔ یِم چھِ گُتٕج کٲم کَران اَمہِ سۭتۍ۔ چھُنہ کَران؟ صحیح۔ مگر یہِ چھُ دَپان، ہے، بہٕ چھُس أمۍ پنٛنہِ جہالتہٕ سۭتۍ کٲم کَرناوان۔ ہُتہِ چھُ کَران، ییٚتہِ چھُ کَران، ییٚتہِ چھُ کَران، ییٚتہِ چھُ کَران، بہٕ چھُس یہِ کَرناوان، بہٕ چھُس یہِ کَران۔ مگر جہالتَس کۭتیٛاہ نۄقصان چھِ؟ یہِ چھُ کَرناوان، مگر جہالتَس کۭتیٛاہ نۄقصان؟ جہالتَس چھُ نۄقصان یہِ، کنٹرول چھُ أمِس ہُمَن پٮ۪ٹھ گژھان، یہِ چھُ جہل سۭتۍ یِمَن کَرناوان کٲم۔ یہِ چھُ پوٚز، کَرنٲیِن نہ؟ صحیح۔ یہِ چھُ کَرناوان، کنٹرول چھُ أمِس اَتھ پٮ۪ٹھ، مگر پانہٕ چھُ یہِ بے کنٹرول گژھان۔ کیٛاہ چھُ گژھان؟ بے کنٹرول۔ جہل کَرَن وول چھُ گژھان بے کنٹرول۔ پانہٕ بے کنٹرول، أمِس چھُنہٕ کنٹرول روزان کِہیٖنۍ۔ کٲشِر پٲٹھۍ یہِ ہیٚکہِ، اگر أمِس اَتٮ۪تھ آسہِ کینٛہہ پَتھر، چھُنہ ییٚتٮ۪ن کینٛہہ، یہِ تُلہِ اَتھَس کٮ۪تھ تہٕ دَبایہِ کٲنٛسہِ۔ اگر أمِس کُنہِ جایہِ، مطلب، ییٚتٮ۪ن ییٚمِس کینٛہہ آسہِ، گوٚو بے قوبوٗ۔ أمِس چھُنہٕ پَتہ لَگان کِہیٖنۍ پنٛنہِ پانٕچ، بہٕ کیٛاہ چھُس کَران۔ گوٚو جہالت، یہِ چھُ دَپان، بہٕ چھُس کَرناوان واریاہ کٲم، مگر اَتھ چھُ نۄقصان واریاہ۔ نۄقصان چھُ اَتھ زیادٕ، یُس یہِ پانَس چھُ بے قوبوٗ گژھان۔ پانَس منٛز چھُ قوبوٗ روزان۔ یہِ ہیٚکہِ کُنہِ ساتہٕ اَتھٕ تہِ تُلِتھ کٲنٛسہِ پٮ۪ٹھ۔ یہِ ہیٚکہِ کانٛہہ چیٖز چھُس تُلُن تہٕ دَبوُن بیٚیِس۔ اَمی چھُ جہالت منع۔ جہل مہ سا کٔرِو کینٛہہ۔ کینٛہہ۔ ییٚلہِ اِنسانَس یی سونٛچ، پَنُن سونٛچ ییٚلہِ أمِس یی، دٮ۪ماغ یی أمِس کٲم کَرِ، پَتہٕ سونٛچہِ، دَپہِ ہُہ، گۄڈٕنٮ۪تھ سونٛچہِ یہِ اَتھ کَتھِ پٮ۪ٹھ، بہٕ کیٛاہ کَرٕ؟ گۄڈٕنٮ۪تھ اگر یہِ سونٛچ کَرِ، یہِ کَرِ گۄڈٕ کنٹرول پان، کوٚرُن نا؟ صحیح۔ گۄڈٕ کوٚر أمۍ کنٹرول پانَے، پَتہٕ گژھِ بیٛاکھ تہِ کنٹرول۔ نَتہٕ ییٚلہِ وۄنۍ أمۍ یہِ چھُ کَران کوٗشِش کنٹرول کَرنٕچ، مگر پانہٕ چھُ گژھان بے کنٹرول۔ بے کنٹرول۔ پانہٕ چھُنہٕ أمِس قوبوٗ روزان کِہیٖنۍ۔ کِہیٖنۍ، یہِ ہیٚکہِ نۄقصان تہِ کٔرِتھ۔ أمِس چھُ گژھان نۄقصانٕے زیادٕ پَتہٕ۔ اس لیے چھِنہٕ جہالت کُنی منٛز۔ اَتھ تہِ چھُ منع۔ یِمَے چیٖز چھِ ہیٚچھان اِنسان مٲلِس ماجہِ نِش۔ تیٚلہِ کیٛازِ چھِ دَپان مٲلِس ماجہِ ہٕنٛدٮ۪ن کھۄرَن تَل چھُ جنت؟ جنت۔ اَتٮ۪ن چھُ أمۍ چھُ آسان وُچھمُت دُنیا ژوٚک موٚدُر ژولمُت ہُہ یہِ، پَتہٕ چھُ یہِ بیٚیِس کَران یہِ نصیحت پنٛنٮ۪ن شُرٮ۪ن یا بیٚیِس تہِ وَنہِ کُنہِ ساتہٕ۔ تِم تہِ چھِ خۄش گژھان، چھُنہ؟ صحیح۔ بیٚیہِ چھُ وۄنۍ دَپان دۄیہِ خٲر۔ وُچھ کَتہِ چھِ نیران کَتھ۔ اگر کُنہِ ساتہٕ یہِ کَتھ کَرِ کٲنٛسہِ سۭتۍ، مثلاً کانٛہہ آو اورٕ، أمِس سۭتۍ چھِ کَتھ کَران، یہِ کَرِ أمِس سۭتۍ خوشی سان کَتھ، بَڑٕ اَصٕل پٲٹھۍ کَرِ أمِس سۭتۍ کَتھ، أنٛدرٕ آسہِ أمِس دِل ٹھیٖک، ہُمِس بوزَن وٲلِس چھِ خوشی میلان، چھَس نا میلان؟ صحیح۔ مثلاً یہِ چھُ کُنہِ منٛز آمُت ہٮ۪نہٕ، پَتہٕ چھُ أمِس سۭتۍ یہِ کَتھ کَران اَصٕل پٲٹھۍ، ہے، یہِ چھُنہٕ مَسلَے کانٛہہ، اَتھ نیرِ حل، ہُہ گژھِ، یہِ گژھِ، یہِ گژھِ، پَنُن یہِ چھُ أمِس خۄش کَران، چھُس نا کَران؟ صحیح۔ یۄس ہُمِس چھِ خوشی میلان، یہِ چھُ دِوان خوشی بیٚیِس۔ سۄ خوشی چھِ أمِس یِوان۔ کٔمِس چھِ یِوان؟ أمِس۔ وَنَن وٲلِس۔ یُس أمِس یہِ کَران چھُ، مگر یہِ گژھِ آسُن أنٛدرٕ تہِ کَران تی، نٮ۪برٕ تہِ وَنان تی۔ نَتہٕ اگر أسۍ أنٛدرٕ آسہِ سونٛچان اَکھ چیٖز، نٮ۪برٕ آسہِ بیٚیہِ وَنان، ہُمِس تہِ گژھِ نہٕ اَثر اَمیُک کِہیٖنۍ۔ تٔمِس تہِ گژھِ نہٕ تَمیُک اَثر کِہیٖنۍ۔ یہِ چھِ مان ژٕ اِنسانَس چھِ یہِ کَتھ یِوان وَننہٕ، اِنسانَس چھِ یہِ کَتھ تَران فِکرِ۔ یِم چھِ ہٮ۪کان پَنُن سونٛچ بَدلٲیِتھ اَمہِ سۭتۍ، مطلب سونٛچان أسۍ کیٛاہ چھِ کَران، کَرُن کیٛاہ چھُ اَصلی۔ مطلب کَتھ منٛز ژھیٚنہِ اِنسانَس غرض۔ غرضہٕ ورٲے چھُنہٕ کانٛہہ۔ غرض چھُ کُنہِ جایہِ درٛاوُس بہٕ، بہٕ گژھٕ کُنہِ جایہِ کامہِ، مےٚ تہِ چھُ غرض پَنُن۔ غرض۔ بہٕ گژھٕ تیٚلی۔ دُکانَس پٮ۪ٹھ گژھو تہٕ اورٕ تہِ چھُ غرض۔ غرض۔ کُنہِ تہِ جایہِ گژھو أسۍ۔ مگر وۄنۍ اگر نہٕ أمِس اَمہِ ساتہٕ غرض ژھیٚنہِ، مگر ییٚمہِ ساتہٕ گوٚژھ أمِس غرض ژھیٚنُن، ییٚمہِ ساتہٕ یہِ کَتھ آسہِ یہِ کَران۔ نَتہٕ چھُ یِمَن کَتھَن بَنان اَکھ پہاڑ۔ کیٛاہ چھُ، کانٛہہ چھُ بَناوان أکِس کَتھِ پہاڑ۔ پہاڑ۔ پَتہٕ چھُ تَتھ پہاڑَس منٛز یِوان پانَے ہٮ۪نہٕ۔ کیٛاہ چھُ یِوان؟ پانَے ہٮ۪نہٕ۔ تَتھ منٛز چھُ یِوان یہِ پانَے ہٮ۪نہٕ۔ پانَے چھُنہ بَنومُت یہِ کَتھَن ہُنٛد پہاڑ، پَتہٕ چھُ پانَے اَتھ کھوژان۔ اس لیے چھِ ییٖژ نہٕ تیٖژ اِنسانَس کوٗشِش کَرٕنۍ پَنُن پان خۄش تھاونَس۔ یوٗت نہٕ تیوٗت گژھِ یہِ تھاوُن پَنُن پان یہِ خۄش، یہِ گژھِ تھاوُن، بہٕ چھُس خۄش، یہِ گژھِ شُکُر پَرُن دۄہ دِش، شُکران مےٚ چھُ خۄدایَن ہر کینٛہہ دیُتمُت، مےٚ چھُ ہر کانٛہہ چیٖز خۄدایَن دیُتمُت، مےٚ نِش چھَنہٕ کٔمی کانٛہہ، مےٚ چھُ ٹایم، بہٕ چھُس نہٕ مطلب یہِ کینٛہہ، مطلب کُنہِ ساتہٕ یی أمِس کینٛہہ سختی، یہِ گژھِ وَنُن بہٕ چھُس نِڈَر اَمہِ خٲطرٕ، اَمہِ خٲطرٕ گژھِ یہِ تیار گژھُن۔ یہِ چھُ دِوان حوصلہٕ۔ یہِ چھُ، ییٚلہِ یہِ حوصلہٕ پانَس دیُن، حوصلہٕ پانَس دیُن چھُ سورُے أمِس بدلہٕ۔ مطلب یُتھُے یہِ وۄنۍ دَپہِ ہے، مےٚ شُکُر خۄدایَس کُن، مےٚ چھُ غلبہٕ، مےٚ چھُ سورُے کینٛہہ، مےٚ چھُ ہر کانٛہہ چیٖز، مےٚ چھَنہٕ کانٛہہ کٔمی تھٲومٕژ خۄدایَن۔ گوٚو نا أمِس گۄڈَے پانسٕے دِل خۄش۔ صحیح۔ آو یہِ شُکرانَس منٛز۔ تہٕ بہٕ چھُس خۄش۔ یُتھُے أمِس کینٛہہ باسیو، ہے، یِہوٚے، مان ژٕ، یہِ نہٕ یہِ اورٕ آو کینٛہہ، نہ کُنہِ قٕسمُک گٔے زیادتی ہِش، تَمہِ ساتہٕ گژھِ وَنُن، بہٕ چھُس نِڈَر اَمہِ خٲطرٕ۔ کیٛازِ مےٚ ہیٚکہِ نہٕ کانٛہہ کینٛہہ کٔرِتھ۔ أمِس چھُ طاقت دِوان تہِ خۄدا۔ کیٛازِ یہِ چھُنہ کَران تِژھٕے، مان ژٕ، تِژھٕے حکمت۔ یہِ چھُ اصلی کَتھٕے چھِ یِژھٕے، اِنسانَس گژھِ صفٲیی گژھٕنۍ۔ ییٚمہِ ساتہٕ یہِ شۄنٛگان چھُ، یَتھ کَتھ ؤژھ اَسہِ گۄڈٕنٮ۪تھ شۄنٛگنَس پٮ۪ٹھٕے۔ ییٚلہِ یہِ شۄنٛگان چھُ، یہِ گژھِ شۄنٛگُن تیٚلہِ دِل صاف کٔرِتھ۔ گژھِ نا شۄنٛگُن؟ صحیح۔ من صاف کٔرِتھ۔ نَتہٕ ییٚلہِ تھوٚونَس اوٗرۍ بٔرِتھ، اوٗرۍ بٔرِتھ، اوٗرۍ بٔرِتھ، اوٗرۍ بٔرِتھ، پَتہٕ چھُ دَپان، بہٕ شۄنٛگہٕ، مےٚ کیٛازِ چھِنہٕ نِندرٕے یِوان؟ یہِ کَتہِ؟ سۄ کَپٲرۍ یی؟ یِمے چھِ اَتھ پٮ۪ٹھ، یہِ نہ یہِ اِنسانَس دیُت خۄداوندِ کریٖمَن، دیُتنَس طاقت، عقل دِژنَس، کَر اَمیُک استعمال۔ عقلہِ سۭتۍ چھُ أمِس مشورٕ کَرُن۔ چھُس نا؟ صحیح۔ مگر ییٚمہِ سۭتۍ سُہ آسہِ، سُے کَرِ۔ سُے کَرِ۔ ییٚمۍ نہٕ اَتھ کٲمٕے ہیٚژ، تٔمۍ ہیٚژ جہالتَس کٲم۔ جہالتہٕ منٛز کیٛاہ نیرِ؟ کِہیٖنۍ نہٕ۔ تَتہِ نیرِ نہٕ کِہیٖنۍ۔ کِہیٖنۍ۔ اگر عقلہِ سۭتی کَرِ، نرمی سۭتۍ کَرِ، تَتہِ نیرِ واریاہ کینٛہہ۔ تَتہِ چھِ نیران۔ صحیح۔ بیٚیہِ یُس یہِ جہل چھُ کَران، تیز چھُ گژھان مِزاج، أمِس چھُ پانسٕے نۄقصان گژھان۔ گۄڈٕنیتھٕے چھِ دَپان، ہے، جہالت، پَتہٕ چھِ دَپان، ہے، سُہ گوٚو نار، چھِنہ وَنان؟ گوٚو ییٚلہِ نار گوٚو، أمِس چھُ پانسٕے خوٗن تَژان۔ فٲیدٕ آو سا کانٛہہ؟ گوٚو خۄدا تہِ گژھٮ۪س ناراض۔ کیٛازِ یہِ چھُ امانت اَسہِ خۄداے سُنٛد۔ یہِ چھُنہٕ اَسہِ پَنُن کینٛہہ۔ نہ، نہ، یہِ چھُنہٕ پَنُن۔ وۄنۍ چھِ أسۍ کَتھ کَران۔ أسۍ چھِ کَتھٕ کَران، أسۍ چھِ، اگر بوزو، یہِ چھُ قٲقِل۔ کَتھ چھِ کَران، یہِ چھُنہٕ پَتہ یہِ کَتہِ چھِ یِوان۔ نہ، یِم چھِ وُٹھ اَسہِ، یِم چھِ کَتھ کَران۔ یِم چھِنہٕ کَتھ کَران۔ کٕہٕنۍ چھُنہٕ کَتھ کَران۔ اَتہِ چھُنہٕ فِکرِ تَران کُس چھُ کَتھ کَران۔ یہِ کَتہِ چھِ یِوان؟ چھِنہ کَتھ کَران؟ مطلب، یہِ چھُ وُچھُن، یہِ کَتہِ چھِ یِوان۔ أنٛدرٕ نیران چھِ کَتھ، یہِ کَتہِ چھِ یِوان، کَتہِ چھِ یہِ؟ وَنان کُس چھُ یہِ؟ یِمَن چیٖزَن چھُ دھیان دیُن۔ اگر اِنسان تھایہِ خیال یِمَن چیٖزَن کُن، تہٕ بیٚیہِ یُس یہِ، مان ژٕ، وَنہِ ہے، شُکُر خۄدایَس کُن، مےٚ چھُ ہر کانٛہہ چیٖز، مےٚ چھَنہٕ کانٛہہ کٔمی، تہٕ بہٕ چھُس خۄش۔ دَپان، أمِس پوٚر نہٕ بٮ۪مٲرۍ تہِ۔ کیٛاہ؟ تکلیٖف تہِ یی نہٕ، بٮ۪مٲرۍ تہِ پوٚر یی نہٕ أمِس۔ سۄ تہِ چھِ اَتہِ کھٮ۪وان شِکَس۔ نَتہٕ چھِ یِتھ کٔنۍ اکثر کانٛہہ وَنان پانَے، دَپان چھُ، مےٚ چھُنہٕ آز صحتٕے ٹھیٖک۔ چھُنہ وَنان؟ أمِس چھُ کانٛہہ آمُت اَتٮ۪ن، یہِ چھُ أمۍ سۭتی وَنان۔ سُہ چھُ وَنان بیٚیِس، تہٕ بہٕ گٔیَس تور، تٔمِس نہ صحتٕے ٹھیٖک۔ ہُہ چھُ بوزان۔ أمۍ چھُنہ بوٗزمُت آسان، یہِ چھُ بوزان۔ یہِ چھُ وَنان بیٚیِس۔ سُہ چھُ دَپان، ہُہ تہِ چھا پَے کیٛاہ دٔلیٖل آسہِ۔ سُہ ییٚلہِ یِیہِ، تہٕ أمۍ تہِ، یہِ تہِ چھُ أمِس نِش گژھان خبرِ، یہِ تہِ چھُ أمِس وَنان، سُہ چھُ بیٚیِس وَنان۔ یوٚتام یہِ پانٛژَن دَہَن چھُ پانَے سوزان یہِ چِٹھۍ۔ چھُکھ نہ سوزان؟ یہِ چھُ بَڑان۔ ہے، کیٛاہ دٔلیٖل، ٹھیٖک چھُوا؟ آ، ٹھیٖک، شُکُر خۄدایَس کُن۔ صحیح۔ نَتہٕ چھُ یہِ کَران پانَے اَتھ وارٕ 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 بیٚہان۔ بیٚہان بیٚہان چھُ یہِ اَنان۔ وۄنۍ چھا بہتر أمِس خۄش روزُن؟ أمِس کۄس کَتھ چھِ بہتر کَرٕنۍ؟ خۄشٕے روزُن۔ چھُنہ خۄش روزُن؟ شُکُر خۄدایَس کُن، شُکُر خۄدایَس کُن، شُکُر خۄدایَس کُن۔ یہِ چھُ أمِس، اَمہِ سۭتۍ چھُ أمِس من شانت روزان۔ اَمہِ سۭتۍ چھِ خوشی میلان۔ غم آو کُنہِ ساتہٕ کینٛہہ، تیُتھ آو، بہٕ چھُس نِڈر۔ مےٚ کیٛاہ کَرِ؟ اَتٮ۪ن چھُ سورُے پیوٚمُت۔